رمضان أقبل بعد طول غيابي، ففرحت فيه مهنئا أحبابي. خير الشهور به النفوس تعلقت واستسلمت للخالق الوهابي. يا صائما للشهر محتسبا له، بشراك مغفرة بغير حساب. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. السلام عليكم ورحمة الله وبركاته، نحمده ونصلي ونسلم على رسول الكريم وبعد. خلاصة قرآن کے سلسلہ اسمان شاسمان کینس قرآن کریم کے صدح مصبار اسمان یتمز ان شاء اللہ تعالیٰ سورۃ الحجر بے سورۃ النحل یتمز مضامین سورۃ الحجرس من پانچ نقات بنیادی طور ذکر کرنا آمت تمن من اخ سہ گو کفارن ہند آرزو کہ قیامت سندر ام سات تم مبتلا کرن ین عذاب سندر تمن تمکس وبال سندر یہ کیسا تمو دنیا سندر کفر و باقی نافرمنی کر تمہ سات کرن تم تمنا اخار زو اخ کہ کاش تم تہ آسان مسلمان رود مت دم نقطہ یس زن ات سورہ شریف من سہ قرآن کریم کی حفاظت یا ضمانت اللہ تعالیٰ دس کہ اسی ات نازل کرن ول تمی حفاظت کرن ول تریم نقطہ اس ات اندر سہ انسان ہز تخلیق کت پہ اللہ تعالیٰ بیان کران یس زن آغاز مز آغاز خلقت واقعہ آدم علیہ الصلاۃ والسلام ہوں تم کت پہ آئے میز پہ پید کر پتہ آئے فرشتن ہند ذریعہ تم سجد کرنا شیطان کت پہ ٹھہرو مردود تو یہ ام بعد کت پہ ہز تم ذمہ داری کہ سہ کر مطلب قیامت تام لوکن گمراہ کرنے پن کوشش یہ ام مضمون ات مز تذکر کرنا آمت ام پتہ ات سورہ شریفس مز ترے واقعات یا ترے قصہ بیان کرنا آمت یمن مز ابراہیم علیہ الصلاۃ والسلام واقعہ چھ کہ تم کت پہ آئے بجرس مز یل تہذ اہلیت معمر اس عمر رسید اس پتہ آو تم تمہ وز بچہ سن خوش خبری دن تو یہ کت پہ اس تہند خاطر یت ون ناقابل یقین تو مگر اللہ تعالیٰ کت پہ دیت تم یہ یقین کہ یہ اللہ تعالیٰ سن نشانی سہ قادر تر پہ یہ کیسا سہ یسان دم قصہ ات اندر کہ ابراہیم علیہ الصلاۃ والسلام ہز خوش خبری دن بعد گئی فرشتہ لوط علیہ الصلاۃ والسلام ہندس خدمت اندر ام پتہ کورک تمن یہ درخواست کہ تم نیرن پنہ بستی مز تاز لوط علیہ الصلاۃ والسلام ہز قوم سرکش فاحشات اندر مبتلا ام پتہ آو تمن پہ عذاب مسلط کرن تم آئے علاق کرن پتہ تریم واقعات اندر قوم سمودک کہ تمن تہ کت پہ آئی نشانی ہاؤن بالخصوص اونٹنی ہند واقعہ سہ ات مز بے ذکر کرنا آمت تو مگر ات موجزس کت پہ کور تمو ٹھٹ تو مخول بیس مطلب اس کہ یہ وچت گھس تم اللہ تعالیٰ بیت سندس وحدانیت وقت کس پیغمبر سندس رسالت ایمان ان آخرت پاس کریں تر الٹ کر تمو سرکشی تو ام پتہ سپود تہند تہ انجام کہ تم آئے عذاب کس لپیٹس مز بیس ات مز مشرقین مکان ہند تذکر تو رسول اکرم صلی اللہ علیہ وسلم چھوان یہ مطلب تربیت کرنا کہ تھی مہ گھو مشرقین زو کتو ست مایوس بلکہ تھی روزو ربس کنت رجوع کرت تم سن تصویر تم سن حمد بیان کر تم بروٹ کن سجد ریز سپدان تو بیس روزو یتس کالس یت دنیا اندر اللہ تعالیٰ سن عبادت کر سورۃ النحلس مز تہ پانچ بنیادی کت ذکر کرنا آمت تم من گنچ کت سہ گو توحید یت مز اللہ تعالیٰ مختلف پن نشانی بیان کرت وار نعمت تم سن چونکہ سورۃ النحل ات سورۃ النعم یعنی یہ نعمت تذکر سورہ شریفہ تو ات مز اللہ تعالیٰ پن نعمت ہند ذکر کران یم زن انسانس پہ تو پتہ یہ تذکر کران کہ ساری نشانات وچت بیم سارے نعمت ہند استفادہ کرت گھس لوگ اللہ تعالیٰ پہ ایمان انت بی تم سز فرما بردری پہ ڈاڈ کریں دم کت یس ات اندر ون نام سہ رسالت کہ نبی اکرم صلی اللہ علیہ وسلم آو یہ
حکم دین کہ تو روزو حکمت بے رسو نصیحت اس اللہ تعالیٰ سنتن بلاوان بیم مصیبت تکالیف آتر وات مزین تمن پہ روزو صبر کران تو تنگ دل مگسو یمن مطلب دین کن دشمنن نش. تریم نقطہ اس ات مزن چھ سو چھ معاش تلر ہند اللہ تعالیٰ تذکر کران چونکہ نحل ونانی معاش تلرش تم سنسی ناوس پہ سورہ شریفس ناو تہ تو پتہ اللہ تعالیٰ تم سن ذکر کران کہ امس کن اللہ تعالیٰ کت پہ امس الہام تراوان پتہ کت پہ پہ گر بناوان ام پتہ کت پہ امس نشن اللہ تعالیٰ یہ معاش کڑان تو تمک پتہ فوائدن ہند تہ اللہ تعالیٰ اشارہ کران. ژورم نقطہ اس ات اندر چھ سو چھ اک آیت کریمہ آیت نمبر 90 یا زن جامع آیت کریمہ ون یوان چھ یعنی قرآن مجیدس مز جامع آیات چھ اس پر دعان مز بسان ربنا آتنا فی الدنیا حسنہ اتھے پر چھ کی آیات قرآن مجید کی من چھ ونا جامع آیات جامع گو الفاظ چھ کم مگر معنی چھ واریہ زیاد تمن من چھ سورۃ النحل چھ آیت نمبر 90 ات مز چھ ترین چیزن ہن حکم تہ بیہ ترین چیزن نش معنی حکم چھ ات اندر کہ انسان گوس عدل عدلس ہمیشہ قوم ہوں بیس گوس پریت کنس انسان ست رت سلوک کرن بیس گوس قرابت دارن ست تعاون کرن تہندس رزرس میں یعنی رشتہ دارن ست حقوقن مز اہم حق کہ تم گوس پلزن بکار یون تہند معاملات مز خیر کن معاملات مز ترے منع یم چیز ات مز سہ گو نینوان برائیو نشن پرہیز بی عمومی پہ منع کردہ چیزو نشن تہ دور روزن بی ظلم نشن تہ دور روزن. ام پتہ پونژم نقطہ اس ات سورہ شریفس مز سہ ابراہیم علیہ الصلاۃ والسلام ہند تعریف یت کت پہ کہ تم کت پہ رود توحیدس پہ ڈٹت اللہ تعالیٰ سن فرمان برداری تو شکر گزاری پہ ڈٹت تو رسول اکرم صلی اللہ علیہ وسلم حکم دین کہ تھی روزو تہندس طریقہ کار اتھ طریقہ کار توحید و شکر گزاری ہن ات روزو تھی پیروی کران پتہ آو ات مز ات سورہ شریفس مز رسول صلی اللہ علیہ وسلم حکم دین کہ تھی اسو حکمت سان رت نصیحت سان بی خوبصورت طریقہ سان اللہ تعالیٰ کنتن یعنی تم سندس توحیدس کن تم سندس عبادتس کن لوکن دعوت دیوان. ام پتہ چھ پندہم پارہ یتھ مز وچان سورۃ بنی اسرائیل یت بیاکھ ناو چھ سورۃ الاسراء بیس وچان ات مز سورۃ الکہف. سورۃ بنی اسرائیلس مز بنیادی طور ژور مضمون ذکر کرنا آمت تمن مز گوڈنک مضمون سہ گو واقعہ معراج ات مز اللہ تعالیٰ آغاز مز رسول صلی اللہ علیہ وسلم ہند اکس رات اندر مز بلکہ رات سندس بعض حصس مز مسجد حرام پہ مسجد اقصا سفر ذکر کر معراج دون حصن مز تقسیم گا گو اسرا بیا گو معراج. اسرا گو سہ حصہ اس زن زمینی سفر رسول صلی اللہ علیہ وسلم ہند مسجد حرام پہ یعنی مکہ مکرمہ پہ مسجد اقصا تام یعنی بیت المقدس تام. دم حصہ سہ گو معراج اس زن تت پہ آسمان ہند سفر تو یت سورہ شریفس مز اسرا تذکر تو ام پتہ اس سورۃ النجمس مز تتنس اشارہ سورۃ معراج کس واقعہ کن. بہرحال دم حصہ اس ات اندر سہ بنی اسرائیل ہند فساد تذکر کہ اللہ تعالیٰ فرمان کہ تم اس خبر دن آمت کہ تھی کرو زمینس مز دہ لٹ فساد اکہ لٹ کور تمو فساد کہ شعیب علیہ الصلاۃ والسلام زن پیغمبر اس تم واتنوک تکلیف تو اللہ تعالیٰ ہن کور پتہ تم پہ اک بادشاہ بخت نصر مسلط. دویم فساد کور تمو زکریہ تو یحییٰ علیہ السلام کرک شہید ات موقع پہ کور اللہ تعالیٰ تم بابلک بادشاہ تم پہ مسلط گویم سزا تہند نافرمانی تو پتہ تر سم سزا. تریم نقطہ اس اصور شریفس مز سہ آیا اسلامی آدابن تو اخلاقن ہند اخ مضمون اخ کلیکشن اکسی جائے ذکر سہ تروہمی آیت پہ کنتجمس آیتس تام اس پہ اچھا لبان قرآن مجیدس مز کیسن جائن مثلا سورۃ لقمانس مز وصایا لقمان اتھے پہ لبان سورۃ الحجراتس مز سمجی آداب تو اتھے پہ سورۃ الاسراس مز آیت نمبر ترو پہ کنتجس تام یت مز عام مطلب یا اہم اہم احکام ون آمت سہ گو اللہ تعالیٰ ورائے مہ کرو کن سن عبادت والدین ست کرو رت سلوک رشتہ دارن مسکینن مسافرن دیو تہد حق مال مہ ٲسِو کران فضول خرچی یعنی فضول خرچی مہ ٲسِو کران بخل تہِ مہ کٔرِو مگر سۭتۍ اَتھ تہِ مہ ترٛٲیِو تۄہہِ یَلہٕ کیُتھ پَتہٕ پیٚیہِ پَشتاوُن پنٛنٮ۪ن اولادَن مہ کٔرِو مُفلِسی ہِنٛدِ خوفہٕ سۭتۍ قتل کٲنٛسہِ جاندار سُنٛد مہ ٲسِو قتلہِ ناحق کران یتیٖم سُنٛد مالَس منٛز مہ ٲسِو نا جایز یا نا درُست طریٖقہٕ تصرُف کران یعنی کُنہِ قٕسمُک اُلَٹ پھیر یا کُنہِ قٕسمُک خرچہِ
وعدہ کرو سو پور کران مین تولن پور تھوان اس چیز تہ تحقیق آپ مو پتہ لگانے تر پہ مسو کت کر زمین مسو تکبر سان پکان تو اللہ تعالیٰ سی مہ کرو کان شریک ہم اہم احکام ام بنی صورت الاسراء کن آیات من آداب و اخلاق سی تعلق تھو مزید مضامین ات سورہ شریفس من تر مجھ قرآن مجید عظمت نزول قرآن مقصد قرآن کریم اخ میرکل آس اللہ تعالیٰ سند امس انسانس مقرم محترم بناون اور یہ مسئلہ چھ کنٹروورشل اس ونان اشرف المخلوقات تو ات پہ وچ میں لوکھمت علماء تحقیق کر یہ صحیح یت پہ ون بہرحال یچن واضح کہ انسان اس مقرم محترم ات پہ قرآن مجید مز دلیل موجود تو بلکہ مے وچ بعض تم لوگ ہم اہل سنت ست وابستہ تم نش زیادہ یہ ٹرم بیس تم ات پہ زیادہ یہ لیکھان اشرف المخلوقات آسن واللہ اعلم نبی صلی اللہ علیہ وسلم آو نماز تحجد حکم دن موسیٰ تو فرعون سند واقعہ ات سورہ شریفس من مختصر پر ذکر کرنا آمت قرآن مجید مطلب رفتہ رفتہ نازل گھنچ کی حکمت بیان کرنا آمت تاکہ اس تھو دل مبارک ثابت یعنی اللہ تعالیٰ شی فرما رسول اکرم صلی اللہ علیہ وسلم ہند تو اللہ تعالیٰ سند شریکو بیٚیہِ اولادو نشن پاک آسن تو تم سند مبارک اسماو ستۍ متصف آسن یعنی تمس رٕتۍ ناو تہٕ صفات امیُک چھُ اتھ منٛز ذکر امہِ پتہٕ چھِ اسہِ یِوان برونٛٹھ کُن آسان سورت الکہف سورت الکہفس منٛز چھِ زٕ قصہٕ بیٚیہِ زٕ مِثالہٕ بیان کرنہٕ آمژٕ گۄڈنیُک مسلہٕ چھُ قٕصن ہٕنٛدِس بارس منٛز سُہ گوٚو اصحابِ کہفن ہُنٛد اصحابِ کہفن ہُنٛد واقعہ چھُ تۄہہِ الحمدُاللہ تۄہہِ اسہِ پوٚرمُت بوٗزمُت اتھ متعلق تتھ منٛز یُس زن سانہِ خٲطرٕ یُس زن نِچوڑ تمیُک چھُ سُہ گژھِ اسہِ یِہوے پتہ آسُن کہِ سۄ جوانن ہٕنٛز جماعت اکھ ٲس یُس مےٚ رۄب فرما اِن ہُم فِطیتُن آمنو بے رۄب بِہِم وزِد نا ہُم ہُدا ماحول اوس واریاہ خراب ایمانٕچ کتھ توحیٖدٕچ کتھ کرٕنۍ ٲس مُشکِل مگر تِم روٗدۍ ایمانس پٮ۪ٹھ توحیٖدس پٮ۪ٹھ پتہٕ اوس یہِ وقتُک یُس زن حُکمران اوس تٔمۍ سٕنٛدِ طرفہٕ گٔے تِمن پٮ۪ٹھ واریاہ مُشکِلات نٔتیٖجہٕ درٛاو اللہ تعالیٰ ہن کٔرۍ تِم محفوٗظ تہٕ پتہٕ ووت سُہ زمانہٕ اکھ یُس زن سُہ 309 ؤری چھُ تۄہہِ پیی یُس زن مُدت یتھ منٛز تِم غارس منٛز روٗدۍ توے چھِ ونٲنی اصحاب الکہف تِکیازِ کہف چھِ ونٲنی غارس تہٕ امہِ پتہٕ ییٚلہِ تِم اللہ تعالیٰ ہن تُلۍ تہٕ توٚتامتھ اوس سورُے زٔمیٖنُک ظٲہر کتھ چھِ 309 ؤری ییٖتِس کالس گٔمٕتۍ آسان تہٕ حالات کۭتیاہ آسان بدلیمٕتۍ یہِ چھِ اکھ اللہ تعالیٰ سٕنٛز نِشٲنی اکھ بیٚیہِ چھُ اتھ منٛز ساروی کھۄتہٕ اہم یُس یہِ توحیٖدُک پرستار آسہِ توحیٖدُک پیروکار آسہِ أمِس کِتھ پٲٹھۍ چھُ اللہ تعالیٰ مطلب یَتھ أسۍ وَنو موجِزٲتی طور رٲچھ کران تہٕ بعضے گژھِ یہِ تہِ مطلب یہِ چھُ اکھ رۄب سُنٛد فٲصلہٕ آسان چوٗنٛکہِ رۄب سُنٛد فٲصلہٕ چھُنہٕ ہمیشہٕ یِہوے یوت کینٛہہ بعض دفعہ گٔے پیغمبر تہِ آیہِ قتٕل کرنہٕ حالانکہِ تِم ٲسۍ تِہُنٛد قصوٗر اوس یِہوے تِم ٲسۍ توحیٖد وَنان مگر یُس زن تٔمِس انسان سُنٛد سُہ موت آسان چھُ سُہ چھُ باقین لوٗکن ہٕنٛدٮ۪ن لچھ واد زندگین ہٕنٛدِ کھۄتہٕ بہتر آسان یعنی بظاہر چھُ تتھ منٛز تٔمِس تکلیٖف گژھان یا مطلب یہِ گوٚو مطلب مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ تٔمۍ سٕنٛدۍ درجات تٔمۍ سٕنٛدۍ انعامات تٔمۍ سٕنٛدۍ اعزازات تتھ مُقابل چھُنہٕ تیٚلہِ تٔمۍ سُنٛد سُہ موت کانٛہہ مسلے آسان کانٛہہ حیثیتٕے آسان تھاوان تہٕ تَمہِ علاوٕ بعض دفعہ چھُ اللہ تعالیٰ رٲچھ کران توحیٖد پرستن یعنی تَمِکۍ نموٗنہٕ ہاوان تِموٕے منٛز چھُ یہِ اکھ نموٗنہٕ سُہ گوٚو اصحابِ کہفن ہُنٛد واقعہ دوٚیِم واقعہ یُس اتھ سورہ شریٖفس منٛز چھُ سُہ چھُ موسیٰ تہٕ خضر علیہ السلامن ہُنٛد موسیٰ تہٕ خضر علیہ السلامن ہُنٛد واقعہ تہِ چھُ اتھ منٛز تفصیٖلی سُہ تہِ آسہِ تۄہہِ بوٗزمُت تہٕ تتھ منٛز یِم زن کینٛہہ نِچوڑ سانہِ خٲطرٕ چھِ تِمن منٛز چھُ گۄڈنیُک یہِ کہِ دُنیاہَس منٛز چھِ اللہ تعالیٰ سٕنٛدۍ زٕ قانوٗن چَلان یہِ چھُ واریاہ اہم أکِس دیٖن سَمجھن وٲلِس نفرَس خٲطرٕ یُس دَپہِ بہٕ گوٚژھُس سَمجھدار بَنُن اللہ تعالیٰ سٕنٛدۍ چھِ زٕ قانوٗن دُنیا یُس نہٕ اِنسان یِمو دۄیو منٛز اَکھ سَمجھان چھُ یا دۄشوَے یِم نہٕ سَمٕجھ یہِ چھُ بَڑٕ جہالتو منٛز ہٮ۪نہٕ یِوان اَکھ قانوٗن چھُ دُنیاہَس منٛز چَلان یَتھ وَنان چھِ قانوٗنہِ تَکوینی یا قانوٗنہِ قونی بیٛاکھ قانوٗن چَلان سُہ گوٚو قانوٗنہِ تشریعی یا قانوٗنہِ شرعی اصل سمجھدار بننہٕ خٲطرٕ بالخصوٗص دیٖنہٕ کِس بارس منٛز چھِ یِم دۄشوے قانوٗن سمجھِنۍ ضروٗری مےٚ کوٚر عرض کہِ اگر کانٛہہ انسان یِم دۄشوے سمجی نہٕ سُہ چھُ انٛد ہٮ۪تھ بِچارٕ مطلب تٔمِس چھِ مُشکِلاتٕے مُشکِلات سُہ آسہِ باسے دیٖنٕچہِ کتھ کران یا بوزان مگر اللہ تعالیٰ کٔرِن پنُن فضل کرم بہٕ چھُس پننہِ جایہِ اتھ نٔتیٖجس پٮ۪ٹھ ووتمُت یِم چھِ أچھ زٕ أمِس انسانس یہِ چھِ کتھا اگر نہٕ یِم زٕ قانوٗن سمجھ یہِ چھُ اکھ عامہ اگر اکھ سمجھُن اکھ نہٕ یہِ چھُ سُے مسلہٕ تیٚلہِ
و دائما سکته مشکلات چه است؟ الله تعالی کردن تمام مسلمانان شفا. تو یه دشواری قانون چه سامجین انسان است. بذم تو لکت وای مثال سید گسی وایزه با کیاش وسپانه. اش حکم دینامو توی دی سامجای روز کار. پانته سامجو بکیسته سامجای روز کار. ایش قانونی تشریع شرعی قانون رابسون دی ونی وسال لوکان روز کار. مگر سوچی وان نامود که هدایت گسی نسایر نی. و ما اکثر اون ناسی ولی هر راستا به مومینی را فرمان رسول اکرم صلی الله علیه و سلم تو این دو کیت هایی هریس آگو واریا مان اکثر مان نی نه یوس انسان دایم از آخ چیز وشته پانه یاس نه یه فکری طور میشه دینی دعوت دی یا یه فکری طور که هدایت چورا بسات بیچو بیچار آما وان یه مسی فکری طور که میشه دعوت دین مگر وہ قانونی قانون طور اس نے فکر سوچ دوں یہ کیا قصا چھ دین اس میں وننے یوان تو دیو دعوت پتہ چھ لوگ ماننی یہ رب نے ون رب کیا دین ایمان ہے بس سنیو کہتے رب کیا دین ایمان ہے دای رب بس مطلب کیا ہے یہ لفظ صحیح رب چھ ایک مخصوص طریقہ اس تحت یت دنیا ہس چلاوا اسی چھ تم سن نظام سمجھنے ضرورت کہ تو اس ونو کہ میتھو مے ایم ائی سے پکناو یاتے بیٹھے یہ کوتا جاہل چھ انسان اہن حظ أمس انسانس نا پن وجود اگر اس ون تھی ورو پن کیمسٹری بوزنو تھی پن اس نا گوڈ فزکس پن پتہ تو کیمسٹری کیا ون اس اچھن پن ظاہر پتہ آسا مطلب مثال اگر اس نا مثال تو عجیب مثال اگر یہ نس نفر بہت اس مزن ون سن ون ونو سا ٹھیک کس کلو وزن کچن نفرن اس مز پہ اس کس کلو وزن چھس بہ مثال اخ لکٹ پہ ون کچن نفرن پتہ مے کیا ہائٹ یم چنس کان تی بوچس ونا یم چکه شار ای ذمہ داری اس پر بوچس ونا گو اس چنه یت پای پن ظاہر اشت وجود اس اس اسن پالو لو مو اس اسن نال یا پر کی چلا اس پای اس مثال کے طور پر اس کیا ونا رب اس دنیا کائنات کت پر چلا ونس یش مطلب نه جہالت سے انسان یم چیز کرا ونون شی چیز کی یوزن یہ موسی خضر علیہ السلام ان واقعہ شو یت مزن چھ تکوینی قانون چھ وضاحت تشریعی نہ کیا تشریعی گو شرعی احکام سچ قرآن سنت بیڑ مگر یت مزن اس یہ سمجھاونے وان کہ دنیا اس مز کیا چھ گسا مثال کے طور پر نہ سو بچا او قتل کرنا پت یس موسی خضر علیہ السلام چھ کرنا وضاحت تم چھ کیا مسئلہ چھ یہ چھ سا خبر اک دنیا اس مز کم مزید چیز چھ گسا یہ اچھ ونا تکوینی قانون یہ چھ ننان انسانس مگر اکثر چھ ننان یلی گسہ تو بعض دفعہ اللہ تعالیٰ اگر کنس تر بارس من الہام ترائی یا فراست دی مثال کے طور پر کان شخص ونانس نفرس من باسان یہ ماکاری یت پہ تو کیا کت بنیادس پہ یا ون یا اس رب سن طرف الہام نتس امس انسانس اللہ تعالیٰ ہن دزم فراست علم غب چھ اللہ تعالیٰ لوکن دان کی تر قرآن مجید بے شمار جائن انکار کرو اللہ یہ کہ تھوڑا تھوڑا خبر دی سو یہ زیز آ گو رب دی کی خبر خبر دین گو نا علم غب علم غب دن گو انسانس من یہ صلاحیت ان کہ سہ آ سوری کی زانا تم پان بذات خود آ تمام پہ یعنی زمین مز کیا ات تس نظر انسانس اندر کیا پردن پتہ کیا سوری آ تمس پائے تھی ونان غب سہ غب صلاحیت چن اللہ تعالیٰ کنس دزمس رود مسل خبر زن سہ پیغمبرن اس بوزن اللہ تعالیٰ یا سوزان تم تام سہ خبر سہ وحی نہ کہ علم غب یہ بوڑ بار بیاکھ قرآن مجید مضمون ونون چھ یہ چیز کہ شرح چھ زہر مہ کھیو قانونی قونی چھ ونان یس زہر کھیے سہ مر اس لیے یم دشوے قانون مے بی ونکس ہیکن بات زیادہ تیزا وضاحت کرت یل انسان یمن چیزن ات یمن دون کتھن چھ سمجھان پتہ چھ ہیکان یمن جمع کرت سہ چھ ونان الحمدللہ گاشدار رب العالمین دین اس بصیرت مثال کے طور پر بہ ونو تہ گرچ مثال بہ دسان گرس مز سری بحث سر خاندار ونان گرس مہ کرو یہ کرو ٹھیک اس ون ون تی گسان یہ ونان پتہ انسان سوچان بہ صحیح ونان بعض ونان بہ شرعی طور ونان بعض ونان بہ خیر خی ہن کت ونان یہ شرعی ذمہ داری نبھا مگر اگر یہ دپہ یہ کیسا بہ ون صحیح مہ ون غلط صحیح یہ گوس گسن لاگو ات گوس نا اخ پونس تہ فرق گسو گو یہ قانونی قونی نوان اتس من سہ ہن تھی
تتھ نتیج کس موقع پہ امس سوچن رب سن قانونی قونی کیا چھ آخر گھس تی مش پن ڈیوٹی انجام دن تو وچھ انسان ات یہ رٹان یہ مانتو تھی مثال بہ دم تک مثال کرزا لڑائی گھن ختم یل تمس تعریف مسئلہ کنس نفرس سمجھا کھا تمہ سمجھ یہ پن ڈیوٹی دان شرعی کم رب سن شرعی قانون تحت پکان نفرس چھ سمجھ یہ اس کیا گھن دہ کھو یل کنس نفرس سمجھاؤ اس کتا اریٹیٹ گھان یہ انسانی فطرت مگر اگر امس شرعی قانون سمجھ یہ امس یہ چیز گھس امس فکر کہ تری امس فکر کہ کی دل دنیا من کن تم گھس نی کہین سواون علیہم اندر تہم املم تنذرہم لا یؤمنون یل امس یہ فکر یہ ٹھنڈ گھان یہ دپان مین کام گئی مگر وی رب سن قانون چلان تر من کس گوس بہ دخل کران وہ بس دپان دنیا کن نمت فیصدی مسائلن حل ات قانونی تقوینی سمجھنس من سوئی موسیٰ تہ خضر علیہ السلام ہند واقعہ اس واضح کران دویم مثال ات من زن آمت اکھ دون شخصن ہن تمن من اس اکس باغات بیاکھ اس غریب یہ غریب اس امس باغ والس ونان کہ ژٕ کر نرمی بیہ کر یہ ساری نعمت ربس کن منسوخ یہ آس تکبر ات پہ کران بیس ونان ماشاء اللہ یعنی یہ رب سن یسو مگر تم کور تکبر اللہ تعالیٰ کور تم سن سورے آسن برباد یہ اک مثال دن آم دم مثال ات سورہ شریف من دن آم سو دنیاوی امس زندگی ہن مثال یہ سا سو رود لب یا زمینس پہ پی ات کھو تھوڑا سو سبززار کی ٹائم گو یہ پپیو ام پہ آئے ات لت مڈ کڑن بنو چور ہوا گلن آئی تھوڑا تو تم نو یہ وڑوت یہ دنیاوی زندگی یہ ات سورہ شریفس من ون ام پہ شرح ہم پار تک مجھ گے سورت القحف باقی حصہ پہ سورت المریم تو سورت الطہٰ سورت القحف کس باقی حصس من ات من ذو القرنین سن واقعہ موسیٰ تو خضر علیہ السلام ہندس واقعہ پہ گئی مختصر کت تو ذو القرنین سن زن واقعہ سہ ہسا اس بوڑ بار بادشاہ اس نش واریا وسائل اس بی اس ات ستن اک ظالم قوم اک ان قرآن مجید یاجوج و ماجوج وون تو اللہ تعالیٰ ہن دس پہ امس ذو القرنین یہ کم کہ تھی بنو دیوار تو یت زن انسانیت امن نشن محفوظ گھے تو سہ دیوار روزی محفوظ قیامت تام قربی قیامت چو نشانی من اک یہ کہ سہ دیوار گر تو تم گھن لوکن پہ مسلط سورت المریمس من اللہ تعالیٰ کہن انبیاء کرام ہند تذکر کران علیہم الصلاۃ والسلام ان من یحییٰ عیسیٰ ابراہیم موسیٰ ہارون اسماعیل اسحاق یعقوب ادریس آدم نوح علیہم الصلاۃ والسلام ان سارے ہند ذکر واقعہ ذکر کرتان تم ز ترے مطلب اک یہ کہ یہ تارون فکر کہ پتھ کن تہ پیغمبر و دعوت کم دم یہ تہی یوت مٹ کی دویم یہ کہ لوک دون حصن من تقسیم گسان اک گو فرما بردار بیاکھ گو نافرمان تریم یہ کہ تھی کرو رٹو تسلی اطمینان کہ تھی چھو صحیح مشنس پہ تو تہ دی اللہ تعالیٰ مدد و نصرت سورت الطہٰس من ترین کتن ہند تذکر اک گو رسول صلی اللہ علیہ وسلم دون تسلی تت من تم یہ کہ تھی روزو قرآن کریم بوزن محنت مشقت و کران تو اللہ تعالیٰ سند زن مدد و نصرت سہ آ تہ ان شاء اللہ تہند خطر آیتن تو دویم موسیٰ علیہ الصلاۃ والسلام ہند واقعہ تو تہندس بارس من سورہ شریفس من تفصیلی ذکر کہ تم کت پہ کر اللہ تعالیٰ ہن مطلب ہم کلام دریاوس من آئے تم تر مگر تم کت پہ میول مطلب تم واتن اللہ تعالیٰ واپس پنس والدہس نش یمو تم پرورش کر قبتی نفر سن قتل کت پہ گو مگر اللہ تعالیٰ دیت موسیٰ علیہ الصلاۃ والسلام تم کس قصاصس من نجات مدینس من رود واریاہس کالس پنس بھائس ست کیا معاملات گئی دعوت کس پہ دک مشکلات کم آک جادوگرن ہند مقابل کت پہ پیو کرن تو لاسٹس کت پہ گئی تم کامیاب بنی اسرائیل کم کم مکاری کر تو تم پہ کت پہ سپود اللہ تعالیٰ سو مختلف ان نافرمانی پہ عذاب تو نتیجہ اس یہ کہ موسیٰ تو ہارون علیہم السلام ان دشوئی سپد الحمد للہ پنس دعوت کس مشنس من کامیاب اللہ تعالیٰ کر ہمیشہ حق پرستن دیندارن کامیاب ام پہ ات من آدم علیہ الصلاۃ والسلام ہند تذکر سوئی اول پیدائش تہ پہ فرشتن ہند مسجود ٹھہرن وغیرہ وغیرہ تو چونکہ اک چیز تھو اس یتنس یاد اس زن قرآن مجیدس من آیا واقعات رپیٹ گسان
یم چھن قرآن مجیدس مز کنی جائے کھا تہ واقع مثلاً نمو آدم علیہ الصلاۃ والسلام یہ واقعہ یس لٹ قرآن مجیدس مز رپیٹ گومت مگر اگر تھی یتھے پہ بی واریہ مثلاً موسیٰ علیہ السلام واقعہ واریہ لٹ رپیٹ یا باقین پیغمبرن کنہ جائے لبو نس یہ واقعہ تمہ آئہ پیش کرت کہ دپو ہتن اس یہ برابر یتھے پہ یتن اس نت ضرورت ویسا نہیں ہے یعنی دمن لفظن مز یہ واقعہ دوبارہ یونک یا سہبار ژورمہ لٹ پانچمہ لٹ یونک فائدے سے خالی نہیں ہوتا ہے مگر سہ فائدہ زاننے خاطر کیا ضرورت تیل انسانس ات ام کس تفسیرس مزان گھن مثلاً اگر یتنس یہ آو کر ذکر یمہ مضمون یہ آو یتنس مثلاً پانچن آیاتن من ذکر کرنے یت مز کم کم فوائد ہچھ اس پہ یہ واقعہ مثلاً بیکس جائے ترین آیتن مز تتنس کس کات ہم نش مختلف گوڑ مضمونی الگ مثال کے طور پہ دم پہ مثال مضمون الگ آن سات پیغمبرو کم مشکلات تل یہ اتنس ام ذک انداز موسیٰ علیہ السلام کیا سپد ٹھیک کن سات آم نافرمان تم پہ کت پہ سپدان رب سن غضب ام سات یہ موسیٰ علیہ السلام یہ مخالف گئی وچو سا تم کیا گو تریمہ جائے یہ مسان کہ زن فرمان بردار تم کت پہ اللہ تعالیٰ نایید فتح نصرت بیت تعید کر سپورٹ کر ام سات یہ بی واقعہ موسیٰ علیہ السلام یم سات دعوت دس تم پیروکار تم کت پہ کر اللہ تعالیٰ رش یہ فکر گسان واضح یت پہ تران فکر کہ یہ واقعات رپیٹ چونکہ اس عام پہ باسان یہ کیا وجہ بار بار اکوئی کت اکوئی واقعہ ون مگر ات الحمد للہ کن تہ جائے یہ فائدہ نشن خالی آسان بلکہ بہ دم تک امچ اکوئی اخس بڑ مثال سورۃ الرحمنس مجھ یہ کس لٹ آمت یہ فبی ایہ آلاء ربکما تکذبان عام انسان دپ یہ کیا مطلب گو اے جنو تو انسانو تہ رب سندس کت نعمت کرو تو انکار یہ کت کس اکتری لٹ غالباً ات مز فبی ایہ آلاء ربکما تکذبان انسان چھ یہ سوچان یہ کیا بار بار اکوئی کتھا اکوئی کتھا مگر علماء چھ ونان یہ اللہ تعالیٰ یہ دون جائیں مطلب ست ست فرما فبی ایہ آلاء ربکما تکذبان فبی ایہ آلاء یہ منز نعمت مثال کے طور پر امس ون آمت چون بہ مثال ون امس ون آمت وچ سا ٹھے دت اللہ تعالیٰ ہن یوت وجود کت نعمت کرک انکار ٹھے دس نئے اللہ تعالیٰ یہ نعمت کت نعمت کرک انکار ٹھے دت کر اللہ تعالیٰ یم آئی حفاظت کت نعمت کرک انکار گو اس رب چھ پرسان کہ کت نعمت کرو انکار امیک یت ونان رو یہ سخن امیک ڈائریکشن ام سات امیک رخ ام سات کن مخصوص نعمت کن مخصوص نعمت ہند نیومرس یعنی متعدد کثرت سان آس موجوب اللہ تعالیٰ بار بار یہ جملہ انان عام انسانس کیا باسان ہے نسا فکر یہ تران اگر اکہ لٹ فرمائن بار بار کیا فرمو مگر ات پن افادیت تو اہمیت آسان ات خاص مطلب تو فائدہ آسان اللہ تعالیٰ دین اس قرآن کریم بہتر مان سمجھن توفیق بیس عمل توفیق اس کرو رب دنیا مز ام بدولت شفا تو آخرتس مز امکس شفاعتس امیدوار وآخر دعوانا الحمدللہ رب العالمین